مسلہٕ کَرُن حل گژھِ نیرُن ناموٗنی۔ کیٛاہ مسلہٕ نیرُن مسلہٕ؟ وۄنۍ چھِ لایِو چلان، اَسہِ چھِ وَنان، تی وَنان۔ ییٚمہِ ساتہٕ بہٕ وۄتھان اوسُس، تَمہِ ساتہٕ اوسُکھ کَتھٕ کران۔ بے بدر۔ تَلہٕ حظ وَن۔ یہِ گوٚو۔ کیٛاہ مطلب چھُ ژےٚ ہیٚچھمُت؟ تَلہٕ حظ وَن، کِتاب کیٛاہ چھِ؟ نقلی چھِنہٕ حظ یہِ؟ کۄس؟ یہِ کِتاب چھِ اَتھ منٛز۔ بہٕ وَنے ژےٚ، بہٕ بیٚہہ ژھۄپہٕ کٔرِتھ۔ تَلہٕ حظ وَن۔ ژٕ چھُکھا ترجُمان؟ تَلہٕ حظ وَن۔ ژےٚ بُلٲیِتھ أسۍ۔ آ، بِلکُل۔ یِتھَے پٲٹھۍ روز، یِتھ پٲٹھۍ أکِس میزبانَس پَزِ روزُن۔ تَلہٕ حظ ؤنِو۔ ہاں، مسلہٕ چھُ یہِ، یہ دیکھ لیجیے۔ یَتھ چھُ ترجمہٕ کوٚرمُت یہِ پیر محمد یحییٰ قادری، خواجہ باغ زکورہ، یونیورسٹی پٔتۍ کِنۍ۔ یہ بریلوی ہے، میں اس کے ملا ہوں۔ ٹھیٖک۔ کیٛاہ چھُ؟ ترجمہٕ چھُ یہِ۔ ٹھیٖک۔ مسلہٕ چھُ، اگر شاہ صٲبٕنۍ کِتاب فارسیَس منٛز چھِ، یِم وَنن ہے، اَتھ چھِ پٔتۍ کِنۍ کیٛاہ تھاوان، کیٛاہ چھُ؟ گۄڈٕ بوٗزِو، پہلے میں ترجمہ، یِم وَنن، ہے، ٹھٔہر، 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 ہے، ژھۄپہٕ کرنا ہے نا کِنہٕ نہٕ یہِ؟ ٹھیٖک۔ دِس حظ وَنہٕ، پَتہٕ حظ وَنہٕ، تۄہہِ تہِ حظ دِمو ٹایم، مۄہجی، تُہۍ مہٕ کھیٚیِو توٚت کینٛہہ۔ معاملہٕ چھُ یہِ، پہلی یہ بات یہ ہے، معاملہ یہ ہے کہ یہ ترجمہ کرنے والا بریلوی ہے۔ کُس چھُ؟ ٹھیٖک۔ ییٚلہِ نہٕ یہِ مےٚ نزدیٖک قابلِ اعتماد چھُ، یِہُنٛد ترجمہٕ کَتھ وَنہِ؟ اس نے کیوں ترجمہ پڑھا؟ ژھۄپ، اس نے کیوں ترجمہ پڑھا؟ ٹھیٖک۔ کٔمۍ سُنٛد ترجمہٕ گژھِ یہِ پَرُن؟ پَنُن، پَنُن۔ یَتھ پٮ۪ٹھ مُتفِق آسان۔ ہاں، یَتھ پٮ۪ٹھ اتفاق۔ گۄڈٕنِچی کَتھ چھِ، مُناظرَس منٛز چھُ اصوٗل یہِ، تَمہِ کِتابہِ ہُنٛد حوالہٕ مہ دِیِو یُس نہٕ دۄنوَن درمیان اتفاقی آسہِ۔ بِلکُل صحیح۔ پہلی بات، اس نے کیوں دی؟ اکھ چھُ یہِ۔ ایک مسئلہ تو یہ۔ دوسری بات یہ ہے، شاہ صاحب کی یہ کتاب جو ہے فارسی زبان میں ہے، اس کا اصل نسخہ کہاں ہے؟ مجھے اصل نسخہ چاہیے۔ دکھا، میں دکھاؤں۔ ژھۄپ۔ وٕچھ حظ، یہِ کیٛاہ چھُ کَتھ کَران؟ ٹھیٖک۔ تُہۍ کیٛاہ چھِو أمِس؟ ژےٚ چھےٚ غٲرت، چھےٚ ژےٚ کینٛہہ رَژھا؟ نہ، یہِ چھِنہٕ حظ، نہ، بہٕ ہاوو۔ ژےٚ چھےٚ غٲرت۔ نہ، یہِ چھِ غلط۔ یہِ ہاوِ نہ حظ اَتھ منٛز۔ وقت کٔمِس چھُ؟ تۄہہِ چھُنہٕ حظ منٛگے ژےٚ فتوا، ژےٚ چھُے مےٚ پٮ۪ٹھ لگومُت الزام اَتھ کِتابہِ مُتعلِق۔ بوٗزِو مسلہٕ، ایک سن تو لیجیے۔ ٹھیٖک حظ چھُ۔ سن تو لیجیے۔ گۄڈٕنِچی کَتھ چھِ، یہِ ترجمہٕ چھُنہٕ قابلِ اعتماد کِہیٖنۍ، ٹھیٖک۔ مسلہٕ چھُ یہِ۔ دوٚیِم چیٖز، ٲدۍ وَنیو مےٚ کِتاب PDF، أمۍ کیٛاہ ووٚن تَتھ؟ تُہۍ ؤنِو جواب، أمِس چھُنہٕ مےٚ ووٚن۔ کیٛاہ ووٚن؟ PDF چھُنہٕ معتبر کینٛہہ۔ تُہُنٛد مول مونمُت کینٛہہ۔ ہاں، لہذا یہ چلہِ نہٕ۔ یہ چلہِ نہٕ کینٛہہ۔ لہذا مجھے اصل کتاب چاہیے۔ بس۔ کۄس؟ اصل کِتاب۔ کٔرِو اصل کِتابہِ ہُنٛد انتظام، یۄس شاہ صٲبٕنۍ چھِ۔ ٹھیٖک۔ ژھۄپ، ہے، ٹھٔہر، ٹھٔہر۔ تۄہہِ حظ دِمو ٹایم۔ دوٚیِم چیٖز، یُس وۄنۍ یِمو ترجمہٕ پوٚر، بوٗزِو۔ مسلہٕ بوٗزِو۔ حضرت دہلوی مشکوٰۃ شریف کے فارسی شرح میں اہل قبور کی یہِ مےٚ پوٚر نہ تی پرناوُن یہِ۔ ہے، سورُے، مےٚ ہا کوٚر ہیٚرِ پٮ۪ٹھٕے، بہٕ پرٕ نہٕ نٮ۪صٕف پیراگراف کینٛہہ۔ أسۍ چھِ نٮ۪صٕف۔ حضرت دہلوی مشکوٰۃ شریف کے فارسی شرح میں اہل قبور کی سماعت اور جزوی علم اور لوگوں کے قضائے حاجت کے بارے میں تفصیل سے بیان کیا ہے۔ ہاں، انس العصوص میں لکھا ہے۔ ہے، یِکُن بوز، مدثر صٲبا، یِکُن بوز، یِکُن۔ انس العصوص۔ یہِ چھُ ییٚمہِ کِتابہِ ہُنٛد حوالہٕ، عربی عبارت کا ترجمہ۔ یہِ چھَنہٕ شاہ صٲبٕنۍ کَتھ کینٛہہ، یہ تو انس العصوص کی بات ہے۔ ٹھیٖک۔ أمۍ کیٛازِ وَنہِ نہٕ قومَس، یہِ چھُ بدلِس عٲلمہٕ سٕنٛز کَتھ؟ ٹھیٖک۔ اس نے شاہ صاحب کے بارے میں کیوں الزام جھوٹ بولا؟ افضل چھا؟ بے شک۔ افضل چھا؟ بے شک۔ اچھا، بیٚہہ، بیٚہہ، بیٚہہ۔ پتہٕ کر وضاحت۔ بیٚہہ، کر، بیٚہہ افضل۔ دیکھو، بوز حظ، ہاں، بوز حظ یِکُن۔ شیخ الاسلام جمال الدین محمد بن البراء الانصاری کی جو کتاب نہایت المحتاج شرح منہاج کے مصنف، دیکھو کتاب کون سی ہے، یہِ کتھ منٛز چھُ لیکھِتھ؟ ان سے سوال کیا گیا، عام لوگ کسی سختی کے وقت یا شیخ فلان یا رسول اللہ صلی اللہ علیہ وسلم اور اس جیسے دوسرے کلمات جن سے انبیاء، مرسلین اور صالحین سے ان کی ظاہری حیات کے بعد، ظاہری حیات کے بعد مدد مانگی جاتی ہے، یہ کس حد تک درست ہے؟ یہِ چھُ کتھ منٛز یہِ مسلہٕ آمُت؟ انس ال یہِ چھُ سوال۔ اے، گۄڈٕنیتھ بوز۔ انہوں نے فرمایا، یہِ چھُ سوال۔ اے بوز، اے بوٗزِو، بوٗزِو، اے بوز حظ، افضل۔ انہوں نے فرمایا، کمو سوال آو نا یتھ منٛز، انہوں نے فرمایا، انبیاء، مرسلین، اولیاء، علماء اور صالحین سے ان کے انتقال کے بعد بھی ان سے استمداد کرنا جائز ہے۔ انبیاء کرام سے استغاثہ کرنا از روئے احادیث، وہ اپنی قبروں میں زندہ ہے، صلاۃ و سلام اور حج کرتے ہیں، لہذا ان سے استغاثہ کرنا ان کا معجزہ ہے۔ یِکُن بوز حظ، یِکُن دروازٕ، یہِ تھاو حظ بنٛد۔ یہِ تھاو حظ بنٛد، یہِ تھاو حظ بنٛد۔ اے، مسلہٕ حل گوٚمُت پٲنۍ پانے۔ ہاں، یہ تو مسئلہ حل ہوا ہے۔ وٕچھ حظ کیٛاہ چھُ لیکھِتھ۔ لہذا ان سے استغاثہ کرنا ان کا ایک معجزہ ہے، معجزہ۔ ٹھیٖک۔ یہی حال شہیدوں کا ہے، کیونکہ وہ اعلانیہ دن دہاڑے دشمنان دین کے ساتھ لڑتے لڑتے شہید ہوئے۔ اولیاء اللہ سے امداد طلب کرنا ان کی ایک کرامت ہے۔ اے، وۄنۍ وَنُن نہٕ مےٚ۔ بوٗزِو، کرامت معجزہ۔ اے، بس، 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 بس۔ اے، بس، ژےٚ دِمہوے۔ ٹھیٖک۔ بس، مُبارکُن مسلہٕ گوٚو حل۔ سون شاہ صٲب چھُنہٕ یوٗتاہ کمزور کینٛہہ۔ شاہ صٲب زِندہ باد۔ سون مسلہٕ۔ شاہ صٲب، بوٗزِو۔ سون مسلہٕ۔ چونکہ تمام اہل حق کا عقیدہ ہے کہ بلا ارادہ، بالارادہ ایسی حرکتیں ہوتی رہتی جو خرق عادت ہے، خرق عادت، خرق عادت، خرق عادت۔ اور جو اللہ تعالیٰ ان کے ذریعے انجام دیا کرتا ہے، نذرانہ جانور، یہِ چھُ اَتہِ پٮ۪ٹھ بیٛاکھ مسلہٕ۔ گۄڈٕنیتھ بوز، مےٚ چھُ وقت۔ دِیِو کِتاب۔ ژےٚ دِمے بہٕ۔ دِ سا، یہِ وَنہِ نا اَتھ جواب۔ کَتھ کَرنہٕ؟ جِگرا بوز۔ یہِ نیرِ أتھۍ سۭتۍ۔ جِگرا بوز۔ یہِ مےٚ نِش یہِ نا کِتاب أتھۍ سۭتۍ نیرِ۔ مےٚ پَتہٕ یہِ تقریٖر کَرِ۔ رُکُن چھُ، رُکُن چھُ۔ یہِ رُکی نہٕ۔ کلام بوٗزِو۔ یہِ رُکی نہٕ۔ یہ نہیں رُکے گا۔ أسۍ حظ بوزان، تیٚلہِ ما أمۍ سُنٛد کلام چھُ بوزُن حظ۔ بہٕ چھُس دَپان الحمدللہ کٔرِتھ۔ چلو ٹھیٖک۔ البتہ یہ پڑھے أمۍ سٲرٕے عبارت اَتھٮ۪ن، پوٚز ؤنۍزیو۔ اہن حظ۔ کرامتٕچ کتھ ؤنۍ نا، ما ؤنِن؟ معجزٕچ کتھ ؤنۍ نا، ما ؤنِن؟ یہِ ووٚن نا، یہِ کٔمۍ سُنٛد؟ شیخ زکریا، یہِ کٕہٕنٛز چھُ؟ حضرت جمال الدین صٲبُن حوالہٕ۔ ٹھیٖک۔ یہِ چھُ انس الاصوصُک حوالہٕ۔ أمۍ کیٛاہ ووٚنوٕ؟ دیوبندٮ۪ن ہُنٛد انور شاہ کشمیری چھُ ونان۔ ؤنِو اپزیٖرس پٮ۪ٹھ لعنت، ؤنِو، وَن اپزیٖرس پٮ۪ٹھ۔ نہ، نہ، وَن۔ بے شک۔ اپزیٖرس پٮ۪ٹھ لعنت۔ ژٕ وَن، چھُنہ؟ اپزیٖرس پٮ۪ٹھ لعنت۔ یہِ کٕہٕنٛز کتھ ٲس؟ یہِ ہسا شاہ صٲب، بِلکُل دِمہٕ بہٕ۔ اپزیٖرس پٮ۪ٹھ لعنت۔ مسلہٕ گژھِ نہٕ۔ واللہ باللہ، واللہ باللہ دِمس کِتاب۔ کیونکہ مجھے کتاب گھر میں ہے۔ ٹھیٖک۔ اور یُس امیُک اصل نسخہٕ چھُ فارسیس منٛز، میرے پاس وہ موجود ہے، اور شاہ صٲب نے زمانُک، یہ سوچ بھی نہیں سکتا کس دنیا میں بستا ہے۔ ہاں، بھائی کیا؟ مجھے پتا تھا یہ جھوٹ بولے گا۔ کرامتُک معاملہٕ آو، معجزُک معاملہٕ آو، کرامتُک معاملہٕ آو، خرقہِ عادتُک معاملہٕ آو۔ یِمے چھِ اتھ چیٖزس جواب۔ بوٗزِو حظ، بہٕ کرو تُہۍ کرامت تہٕ معجزٕ کیٛاہ چھُ؟ کرامت تہٕ معجزٕ۔ اَپُز تِم دُکان درٛٲے۔ تُہۍ تہِ چھِو محترم، یِم تہِ چھِ محترم۔ سٲری محترم۔ سٲری چھِ محترم۔ بہٕ دِمہٕ کِتاب واپس یِمن۔ ییٚلہِ بہٕ کِتاب نِمہٕ، تۄہہِ برونٛٹھ کنہِ چھُ ریکارڈ، مُبارک چھُ اَپزیور۔ یہِ چھُنہٕ غلط کینٛہہ۔ کِتاب دِمہٕ بہٕ مُدثر صٲبس سۭتۍ واپس۔ لیکن افسوس کی بات، شاہ صٲبٕنۍ کتھ کیٛازِ کٔر أمۍ سۄ بیان، یہِ نہٕ شاہ صٲبن ووٚنمُت چھُ؟ پہلی بات یہ ہے، ترجمہ بریلوی کا ہے، یہ قابل اعتماد نہیں۔ دوٚیِم کتھ چھِ، یہِ چھُ انس الاصوصٕچ کتھ۔ أمۍ کیٛازِ کھوٚٹُکھ شاہ صٲبس بیان؟ أمۍ کیٛازِ ووٚن شاہ صٲبس یہِ فتویٰ، وہ مشرک ہے؟ أمۍ کیٛازِ ووٚن شاہ صٲب چھُ تیٚلہِ کٲفر، العیاذ باللہ؟ أمۍ کیٛازِ ووٚن شاہ صٲب چھُ قرآن پاکُک منکر؟ ییٚلہِ یہِ کتھ چھِ جمال الدین محمد بری انصاری سٕنٛز، یہِ ونن تٔمِس سُہ چھُ منکر قرآن، شاہ صاحب کے بارے میں کیوں فتویٰ اس نے لگا دیا ہے؟ پوٗرٕ قومس چھُس بہٕ یہِ چیٖز عرض کران، اس نے پوری کشمیر کی تاریخ کو داغدار بنایا۔ علامہ انور شاہ کشمیری چھُ پوٗرٕ کٔشیٖرِ ہُنٛد اثاث اور سون علمی سرمایہ۔ ژےٚ کیٛازِ دِ گۄڈٕ دِ مےٚ کتھ کرُن، پتہٕ وَنہٕ۔ کرن، ہاں، بہٕ کرٕ 2 گھنٹن۔ مسئلہ میرا ہے۔ ہاں، ژٕ کر 10 گھنٹن۔ بیٚیہِ حظ پتھر، بیٚیہِ مسئلہ۔ دُنیا وٕچھِ چون۔ مجھے تو یہ جھوٹ سامنے لانا تھا۔ مسئلہٕ روٗد، بہٕ چھُس دپان افسوس گوٚو کیٛاہ، ییٚلہِ چون دیٖن پوٚز، پزِ سۭتۍ چلہِ نا چون دیٖن؟ اگر چون نبی پوٚز، سچ کے سہارے سے دین کو آگے بڑھاؤ۔ ہاں، اللہ کا قرآن سچ، سچ کے سہارے سے آپ قرآن کو آگے بڑھاؤ۔ یہ جھوٹ کی وجہ سے آپ نے اتنا سارا کیوں پروپیگنڈا کھڑا کیا ہے؟ بہٕ کرہو تۄہہِ مُدثر صٲب عرض، تۄہہِ وٕچھوٕ وۄنۍ پانہٕ، اتھ منٛز چھا شاہ صٲبٕنۍ یہِ کتھ کِنہٕ یہِ چھُ بدلہِ سٕنٛز کتھ؟ پوٚز کتھ وَن، ژٕ وَن حظ۔ اتھ شاہ صٲبٕنۍ کتھ امہِ حساب، کِتاب حساب فی الحال۔ نہ، یہِ کیٛاہ چھُنہ لیکھان؟ دوٚپُس ییٚمِس پرٛژھ، دوٚپُس ییٚمِس پرٛژھ۔ ہے، دوٚپُس ییٚمِس پرٛژھ۔ ییٚمِس کوٚت چھُ یہِ؟ وۄتھ حظ، بہٕ حظ پَرٕ نَیہِ۔ نہ، بہٕ پَرٕ نَیہِ حوالہٕ۔ بہٕ چھُس دَپان، تۄہہِ چھُو، بہٕ چھُس دَپان، مانٕے نہٕ وۄنۍ بہٕ تُہُنٛد عرض۔ بوٗزِو۔ کِتابہِ پٮ۪ٹھ گوٚو نا شک، تۄہہِ ووٚنوٕ گۄڈٕنیتھٕے کِتاب چھِ ڈُپلِکیٹ۔ ہاں، بِلکُل۔ بیٚیہِ حظ، بہٕ روزٕ کھڑا۔ وۄنۍ اگر عرض، بِلکُل، مُبارک صٲب، عرض۔ یہِ بیٚیہِ نہٕ پَتہ۔ ارے بھائی، جوان ہو، کھڑے ہو کے بول سکتے ہیں۔ مُبارک صٲب۔ عارف صٲب، پھر حظ۔ مُبارک صٲب، ہے۔ عارف صٲب، ژٕ تہِ پَتہٕ وَتھ، ژٕ تہِ پنٛنہِ یہِ دِیہِ نہٕ کِتاب۔ یہِ کوٚر دۄیہِ لَٹہِ۔ یہِ ژٔلہِ، أتھۍ سۭتۍ ژٔلہِ۔ اگر یَتھ کِتابہِ پٮ۪ٹھ غلط آسہِ لیکھِتھ، یہِ ہسا یہِ آسہِ لیکھِتھ۔ غلط تہِ کٔڑِو تُہۍ، صحیح۔ صحیح۔ مسلہٕ چھُ یورٕ کَڑِ غلط تہِ، یہِ صحیح۔ بہٕ چھُس دَپان، اَسہِ چھُ ترجمہٕ۔ وَن حظ، ییٚمِس یُس یہِ ترجمہٕ چھُ، ترجمس منٛز آیہِ کرامتٕچ کتھ۔ ترجمے میں کرامت کا معاملہ ہے، ترجمے میں معجزے کا معاملہ ہے، ترجمے میں خرقِ عادت کا۔ اس نے کیا بتایا؟ اس نے کیا پڑھا؟ وَن حظ، ژےٚ یہِ ژےٚ ووٚنُتھ۔ کِتاب دِ حظ۔ وَن حظ۔ کِتاب دِ۔ نہ، گۄڈٕ وَن یہِ ژےٚ۔ کِتاب دِ۔ اکھ چیٖز گۄڈٕ، اکھ کٲم کر اَتھ عمامس برونٛہہ کَنہِ، اکھ چیٖز۔ ژےٚ پوٚرُتھ نہٕ حظ یہِ؟ ژٕ دِ اَتھ یہِ حوالہٕ، یہِ کٲشرِس منٛز، نہ، کٲشِر پٲٹھۍ، عمام سمجھِ۔ بوٗزِو۔ عمام سمجھِ۔ تہٕ پتہٕ کٲشِر پٲٹھۍ، اَصٕل پٲٹھۍ، بوٗزِو، بوٗزِو، اَصٕل پٲٹھۍ۔ کٲشِر پٲٹھۍ وَن۔ الحمدللہ۔ یہِ رَٹہِ وۄنۍ بیٚیہِ اَتھ اوٚڑ گٲنٛٹہٕ۔ اوٚڑ نہٕ کینٛہہ، بس۔ کینٛہہ نہ حظ چھُنہٕ پَرواے۔ ہے، بہٕ نیرٕ، بہٕ نیرٕ۔ ژٕ چھُکھ نا دۄہَس پٮ۪ٹھ، أسۍ رَٹو یہِ دۄہَس۔ مُدثر صٲب، مُدثر صٲب، عرفان صٲب، اَسہِ گژھِ نا مسلہٕ حل گژھُن۔ اکھ گٔے توتہِ فِلحال۔ أتھۍ وَنان جاء الحق وزهق الباطل، إن الباطل كان زهوقا۔ یِم ہیٚکن سانٮ۪ن اخلاقن پٮ۪ٹھ حملہٕ کٔرِتھ، مگر باطل۔ بوٗزِو کٲشِر پٲٹھۍ۔ ییٚمۍ حظ کھوڑ کٲشرٮ۪و مُسلمانو، ییٚمۍ کھوڑ تُہنٛدِس علامہ انور شاہ کشمیری رحمتہ اللہ تعالیٰ علیہ۔ دَپان حظ، وَنان عرفان صٲبُن ہور سُہ انور شاہ کشمیری علیہ رحمن کھوڑُن یہِ ذمہ۔ شاہ صٲب ہسا چھُ غیر اللہن مدد منٛگنس جٲیز ونان۔ تَمہِ موٗجوٗب ہسا چھُ شاہ صٲب قرآن پاکس نکار کران۔ ؤنِو، سُہ چھُ کٲفِر، العیاذ باللہ، سُہ چھُ احادیثن نکار کران۔ ییٚلہِ ناصر صٲبن حوالہٕ پوٚر، سُہ دیُتُن صفحہ نمبر 78، یُس یہِ ازالۃ الغوایا، گۄڈٕنیتھ چھُ سُہ، یہِ ہسا سُے پانہٕ غوایا اوسمُت لیکھن وول۔ انہوں نے جو ترجمہ کیا ہے، وۄنۍ کرو تِہُنٛدُے ترجمہٕ أمِس بریلوی، یہِ ہسا کیٛاہ چھُ سُہ، تِہُنٛدُے ترجمہٕ کرو نقل، سُہ کیٛاہ چھُ لیکھان، یہِ آو شاہ صٲبس کھالنہٕ ذِمہٕ۔ یہِ چھُ لیکھان شاہ صٲب ییٚتٮ۪ن، مشکات شرح چھِ حضرت محدث دہلوی علیہ رحمہ فارسی زبٲنۍ اندر۔ تٔمۍ چھِ أکِس جایہِ بحث کٔرمٕژ، اہلِ قبور، یِم ییٚمہِ دُنیا درٛٲے، تِمن ہٮ۪کو مدد ژھٲنٛڈِتھ کِنہٕ نہ؟ یہِ چھُ یِمو قٲیِم کوٚرمُت عنوان۔ اتھ منٛز چھُ پتہٕ تِمو اکہِ کِتابہِ ہُنٛد حوالہٕ دیُتمُت، انس العصوص۔ یہِ چھَنہٕ شاہ صٲبٕنۍ کِتاب، یہِ چھِ کٕہٕنٛز کِتاب؟ جمال الدین محمد بن البرئی الانصاری۔ أمۍ چھُ پتہٕ بیٛاکھ کِتابہِ ہُنٛد حوالہٕ کوٚرمُت، نہایت المحتاج شرح منہاج۔ اتھ اندر چھُ یہِ معاملہٕ آمُت لیکھنہٕ۔ یہِ چھُنہٕ شاہ صٲبُن معاملہٕ کینٛہہ۔ یُس وۄنۍ یِمن پٔتمٮ۪ن بُزرگن ہُنٛد تہِ معاملہٕ چھُ، تِمو تہِ چھُ لیوٚکھمُت، تِمن ہسا آو سوال کرنہٕ، عام لُکھ ہسا چھِ کُنہِ ساتہٕ سختی وِزِ ونان، ہاے خۄداے، یہِ تہِ چھُ ونان، ہاے یا رسول اللہ، ہاے میانہِ پیٖر، یا دستگیٖر چھُ ونان۔ یہِ ونن وول، یہِ چھا ٹھیٖک ونان کِنہٕ غلط؟ یہِ چھُ آمُت ییٚمِس کِتابہِ منٛز۔ یتھ نہایت المحتاجس منٛز۔ ٹھیٖک۔ یِم چھِ پتہٕ لیکھان، تِمو ہسا دیُت جواب نہایت المحتاج وٲلِس جمال الدین صٲبن، انبیاءن تہٕ مرسلن تہٕ علماءن تہٕ صالحینن سے ان کے انتقال کے بعد بھی ان سے استمداد کرنا جائز ہے۔ ان سے استمداد کرنا، یِم اولیاء علماء چھِ، یِم تِہنٛدِ برزخی زندگی ہٕنٛدۍ حیاتٕکۍ قٲیِل چھِ، تِمن ہسا پننیو شرٲیطو سان مدد منٛگُن ہسا چھُ جٲیز۔ یُس مےٚ ٲدۍ ؤنِو استشفاء قبرِ نبی، سُہ چھُ اُمتس منٛز اتفٲقی مسلہٕ، یہِ کیٛاہ معاملہٕ؟ سُہ چھُ اتفٲقی، سُہ چھُ تۄہہِ منٛز تہِ، أسۍ چھِ دۄنوٕے سُہ مانان۔ انبیاء سے استغاثہ کرنا از روی احادیث، وہ اپنی قبر میں زندہ ہے۔ تھاو حظ ژٕ سیوٚد، اَصٕل پٲٹھۍ، اَتھ حظ، یہِ حظ چھُ ٹھیٖک، برابر، یہِ حظ چھُ برابر۔ معاملہٕ چھُ تہٕ انبیاہن تِہنٛزن مُبارک قبرن پٮ۪ٹھ گٔژھِتھ مدد منٛگُن۔ تِم ہیٚکہِ نا مدد کٔرِتھ کِنہٕ؟ یہِ کوٚر مےٚ ٲدی عرض، قرآن پاکن تہِ ووٚن یہِ چیٖز، کیا ہے وہ آیت؟ انفسهم، اذ ظلموا انفسهم جاءوک فاستغفروا اللہ واستغفر لهم الرسول لوجدوا اللہ توابا۔ اس آیت کی تفسیر میں محدثین نے کچھ روایات کو ذکر کیا، حضور کے روضے پہ جا کر أسۍ ہٮ۪کو حضور علیہ الصلوۃ والسلامن ییٚمہِ موٗجوٗب درخواست کٔرِتھ، تُہۍ حظ چھُو حیات، سانہِ طرفہٕ کٔرِو درخواست کٔمِس؟ پروردگارس۔ یہ تو استغاثے کا مسئلہ ہے، اس میں تو اختلاف ہے ہی نہیں۔ شاہ صٲب یۄس کتھ ونان چھُ، وہ تو اتفاقی ہے۔ ییٚمۍ دیُت تتھ بیٛاکھ مسلہٕ دٲرِتھ۔ اور یِم چھِ برونٛٹھ کُن بیان کران، صلاۃ و سلام اور حج بھی کرتے ہیں۔ یِم انبیاء چھِ مبارک قبرن منٛز آسان، یہ اپنی معنوی حیثیت سے وہاں عمرہ بھی، حج بھی کرتے ہیں اور نمازیں بھی پڑھتے ہیں۔ کیٛازِ؟ یہِ چھُ حدیثس منٛز، وکانوا یصلون و یرزقون، تِم چھِ تتہِ عبادت تہِ کران پننہِ حیثیت اور تِمن چھِ رزق تہِ یِوان دِنہٕ۔ لہذا ان سے استغاثہ کرنا ان کا ایک معجزہ ہے۔ کیٛاہ چھُ؟ معجزہ۔ معجزہ چھُ۔ کیٛاہ چھُ؟ معجزہ۔ معجزہ چھُ کتھ ونان؟ تَلہٕ حظ یہِ ہاو۔ ژٕ وَنُکھ یِتھَے پٲٹھۍ مُنیٖب صٲب۔ نہ، کیٛازِ؟ ژےٚ پٮ۪ٹھ ہے مےٚ چھُ ژےٚ وَنُن، مےٚ چھُ یِمَن ٲسۍ ژےٚ پٮ۪ٹھ بھروسہٕ۔ حوالہ جات کے ساتھ۔ أکِس سوالَس دیُت جوابٕے۔ مگر أسۍ کیٛاہ، بہٕ منٛگَس نا سُہ سوال۔ نہ، سُہ ؤنِو تُہۍ۔ نہ، نہ، دِیِو، دِیِو۔ نہ، نہ، ژٕ، بیٚیہِ بہٕ اوس گۄڈٕ ٹھیٖک ژےٚ۔ اگر نبی پاک صٲب ہیٚکہِ کعبس نِش بوٗزِتھ، ییٚتہِ پٮ۪ٹھ کیٛازِ ہیٚکہِ بہٕ وَنہٕ، بِلکُل، ماشاء اللہ۔ معاملہٕ چھُ یہِ۔ نہ، نہ، اَصٕل، اَصٕل۔ نہ، صحیح کَتھ ؤنِو۔ معاملہٕ چھُ یہِ۔ بیٚیہِ اوس پَتہ مےٚ کَتَتھ چھُ ژَلُن۔ مُبارک چھُ۔ مےٚ چھُنہ پَتہ مےٚ کَتھ چھُ ژَلُن۔ Continue, continue. معاملہٕ چھُ، یہِ چھُ معجزٕ۔ معجزٕ کَتھ وَنو؟ معجزٕ چھُ اللہ تعالیٰ سُنٛد اختیار۔ پیغمبر علیہ الصلوۃ والسلام کوٚر پانہٕ معراج کِنہٕ تِمے کرناونہٕ؟ تِم حظ آیہِ کرناونہٕ۔ ما، یہی تو معجزہ ہے۔ ٹھیٖک۔ تِم ہیٚکہِ پانہٕ تَتھ وقتس اندر تور واتُن، یہ سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ، یہ تو معاملہ ہے۔ یہِ ہسا پہاڑ منٛز ہیٚکہِ اوٗنٹنی نیٖرِتھ؟ صالح سٕنٛز اوٗنٹنی کَمہِ منٛز درٛاے؟ پہاڑ ہیٚکہِ سا کٔڑِتھ؟ اس کو اللہ نے نکالا ہے۔ حضرت موسیٰ کا عصا سانپ بن گیا، سُہ بنیووا پانہٕ کِنہٕ خۄدایَن بنوو؟ یہ تو اللہ نے ان کو کروایا ہے۔ اَتھ پٮ۪ٹھ ٲسۍ یِم تہِ مُتفِق۔ اس میں تو پوری امت متفق ہے۔ مےٚ ؤنۍ تو تُہۍ خدا، ہاں، یِمن اَسہِ چھُ سٲری پوٗرٕ اُمتس اتفاق، یُس معجزاتی معاملہٕ، وہ اللہ کی قدرت ہوتی ہے، اللہ کا اختیار ہوتا ہے۔ تَتھ منٛز چھُ نبی سُنٛد کانٛہہ عمل دخل آسان۔ یہِ کُن بوٗزِو، تُہۍ تھٲیِو، مہ کٔرِو یہِ مُدثر صٲب ڈِسٹرب۔ اس کے بعد اولیاء اللہ سے امداد طلب کرنا ان کی کرامت ہے۔ کیٛاہ چھُ؟ کرامت تہِ چھُ اللہ تعالیٰ سُنٛدُے قانوٗن آسان، تِہنٛزٕے قۄدرت آسان۔ اللہ تعالیٰ چھُ کٲنٛسہِ ؤلیَس دستار لاگنہٕ خٲطرٕ تِہنٛدِ وجوٗد منٛز کانٛہہ عمل تہِ ظٲہِر گژھان، اللہ کی قدرت کے زیرِ اثر، ییٚمہِ سۭتۍ لُکن باسہِ مُدثر صٲبَس، یہِ حظ چھُ بُزرگ۔ یہِ چھُ، نتہٕ کُس مانہِ تٔمِس چھُ بُزرگ؟ ییٚلہِ تٔمِس کانٛہہ عملہ تِژھا گٔے ظٲہِر، اور وہ جو عمل ظاہر ہوئی، وہ خود نہیں، اللہ نے اس کو ظاہر کیا۔ کرامتن مُتعلق چھُ اہل سنت کٮ۪ن تمام مکاتب فکرن ہُنٛد یِہوٚے عقیٖد۔ مےٚ ؤنۍ تو، جو کچھ بھی ہوا، ارادہ بالارادہ ایسی حرکتیں ہوتی رہتی جو خرقِ عادت ہے۔ کیٛاہ چھُ؟ خرقِ عادت کتہِ روٗد پتہٕ معاملہٕ؟ یہِ کتہِ، اتھ پٮ۪ٹھ کیٛاہ؟ دِیِو کِتاب۔ دِ حظ کِتاب۔ تۄہہِ کیٛاہ سا؟ دِیِو کِتاب۔ رٔٹِو۔ آ، تۄہہِ وَنیو بیٛاکھ مسلہٕ۔ ماشاء اللہ۔ دِ کِتاب۔ دِ یِمَے یورٕ کِتاب۔ اَتھ حظ ووٚنوٕ تۄہہِ جواب۔ یہِ حظ کَرے مےٚ سوال۔ یہِ اَتھ حظ دیُتوٕ تۄہہِ جواب۔ ییٚتہِ چھُ سٲری۔ بوٗز حظ، تۄہہِ آلریڈی کَران یہِ چھُ مُباحثہٕ گوٚمُت۔ أمۍ ووٚن بابا سون۔ بہٕ دِمو تۄہہِ۔ اَکھ مِنَٹ، بہٕ حظ۔ واللہ باللہ دِمو بہٕ تۄہہِ یَتھ کِتاب۔ بہٕ چھُس دَپان، مےٚ چھُ سورُے سَمٕجھ یِوان۔ تۄہہِ تہِ چھُو پٔرسنلی کَران، یہِ چھُ سورُے پٔرسنلی وٕنکیٚس چَلان۔ وہ نہیں رہا۔ کیٛازِ؟ یُس تۄہہِ بیٚیہِ کیٛاہ چھُ؟ یُس یہِ سوال چھُ وٕنکیٚس کران، اگر تُہۍ لایِو پَتہٕ وٕچھِو نا، یہِ سوال کوٚر مےٚ سٹارٹ، وۄنۍ آو مےٚ یَتھ۔ بہتریٖن جواب۔ اگر نہٕ بہٕ اَتھ یہِ جواب دِمہٕ، یہِ زیٹھِ بیٚیہِ مسلہٕ۔ یہِ اوس نہٕ حظ بوزٲنی آلریڈی۔ اَتھ دِنَس یہِ ادا۔ شارٹسٕے منٛز دِیِو سا۔ مےٚ دیُن واپس۔ اَتھ چھُ جواب آمُت پٔتمہِ لَٹہِ۔ تۄہہِ حظ دیُت پانَے بہتریٖن جواب۔ دِ حظ أمِس۔ ییٚمِس اَتھ پٔکِو حظ۔ یہِ یور کُن۔ وٕچھِو تُہۍ یہِ ژَلیا؟ وٕچھِو تُہۍ یہِ ژَلیا کِنہٕ نہ؟ وٕچھِو تُہۍ یہِ ژَلیا کِنہٕ نہ؟ بہٕ چھُس دَپان جھوٹے چھُس نہٕ بہٕ۔ سوری۔ اَکھ مِنَٹ، اَکھ مِنَٹ حظ بوز أمِس۔ اَکھ مِنَٹ، گۄڈٕنِچی کَتھ کیٛاہ ؤنۍ؟ دوٚپُن ترجمہٕ ہسا چھُ کَرَن وول کُس؟ بریلوی۔ بریلوی، بوز یَتھ کیٛاہ چھِ لیکھان۔ ترجمہ کرتے وقت اگر مجھے اساتذہ دارالعلوم رحیمیہ، خاص کر مولانا مفتی نذیر صاحب نہ ہوتے، ترجمہ نامکمل رہ جاتا۔ یہِ گوٚو تیٚلہِ، ییٚلہِ أسۍ تِمن أمۍ ہسا ووٚن ترجمہٕ کرنُک۔ اَتھ کُس چھُ ذِمہٕ دار؟ اَتھ تۄہہِ کٕہٕنۍ گواہی؟ اَتھ کُس ذِمہٕ دار؟ ترجمس کُس ذِمہٕ دار؟ نمبر اکھ۔ اے ژےٚ، گوٚو دارالعلوم رحیمیہ چھُ اوسمُت موجوٗد۔ اَدٕ یہِ چھُ یہِ لیکھان۔ اَتھ اَنہِ یہِ جواب۔ بہٕ چھُس دَپان، اَتھ پٮ۪ٹھ حظ کَرِ نہٕ میٹر کینٛہہ، یہِ چھُ وٕچھُن۔ اے، ژٕ وَن، بہٕ کَرٕ کَتھ، بہٕ اوسا کَتھ کَران؟ بہٕ اوسا